ضروٗری، بِلکُل۔ یِہٕنٛدیو لُکو کَتھو ہٕنٛدِ تَل چھِ أسۍ بوزان، یِم ہسا ٲسۍ یہِ سِمنانہِ پٮ۪ٹھ آمٕتۍ۔ بارٕنۍ چھِ یِم سَتھ حظ، بیٚنہِ اَکھ تہٕ بٲے شےٚ حظ۔ یِم چھِ بارٕنۍ سَتھ سِمنانہِ پٮ۪ٹھ آمٕتۍ حظ۔ زیادٕ تر چھِ یِم ژور کِنہٕ پانٛژھ بارٕنۍ ییٚتہِ کۄلگامہِ۔ ناظریٖن محترم، تۄہہِ پاوو یَتھ حظ یہِ زیارت شریٖف چھِ ضلعہٕ کۄلگامہِ کِس، یُس زَن تحصیٖل چھُ ڈی ایچ پورہ، دمال حاجی پورہ پٮ۪ٹھ تقریٖباً 13 پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر اَکھ خوٗبصوٗرت علاقہٕ، یَتھ زَن ددرٮ۪ن علاقہٕ وَنان چھِ، ییٚتہِ زَن زیارت شریٖف جناب حضرت سید علی سِمنانی رحمتہ اللہ علیہ سٕنٛز زیارت شریٖف۔ ییٚمِس اوس نہٕ جگہ ییٚتہِ دیُتمُت حظ کینٛہہ، یِہٕنٛدِ لُکن ہُنٛد وننہٕ تل۔ پتہٕ ہسا چھِ أمِس کرٛال گرن أکۍ جگہ دیُتمُت۔ پتہٕ ییٚلہِ سُہ چھُ تٔمۍ جگہ دیُتمُت أمِس کرٛال گرن أکۍ، پتہٕ ہسا چھِ مٲنۍ آمٕژ ہیرٕ۔ أمۍ چھُ ووٚنمُت، اگر مٲنۍ ہسا یی، سُہ ہسا گژھِ نیرٕنۍ کرٛال گرِ أنٛدۍ۔ دَپان، یُس ییٚتہِ پبلِک اوس، ییٚتہِ تِمن دۄہن منٛز ییٚتہِ پبلِک اوس بِہِتھ یا بیٚیہِ کینٛہہ اوس، تِم ہسا نی مانہِ ساری، کیٛازِکہِ کرٛال گل اکھ اوس سُہ ہسا۔ یِہٕنٛدِ لُکن ہُنٛد وننہٕ تل چھُ آمُت حظ، یُس یہِ زیارت چھِ، یہِ اوس نہٕ تعمیٖر مانان، یہِ اوس نہٕ تعمیٖر ٹوٹل مانان۔ دَپان، أسۍ ٲسۍ یِمن پچن ہُنٛد تعمیٖر کھالان، یِم پچن ہُنٛد تعمیٖر اوس یہِ ہسا یہِ صُبحن کھالان، شامن پٮ۪وان۔ دَپان، پتہٕ ہسا کوٚر یِمن نیاز کینٛہہ تام یا منٛگ منٛگ کوٚرُکھ، کیٛاہ کوٚرُکھ، پتہٕ ہسا کھول یِمو بیٛاکھ تعمیٖر یِمن۔ سُہ چھُ ییٚتٮ۪ن سید علی سِمنانی، 104 ؤری چھِ أمِس گٔمٕتۍ انتقال گٔمتِس، کیٛازِکہِ أمِس چھُ بیٛاکھ بوے ییٚتہِ کۄلگامہِ سید سِمنانی، بیٛاکھ بیٚنہِ چھِ أمِس ییٚتی حظ، ترٛہجنہِ چھِ تَتھ وَنان۔ بیٛاکھ بوے چھُ أمِس لَرِ ییٚتہِ لیفٹ سایڈ، سُہ ہسا چھُ ییٚتہِ سۄے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ بزمِ تواریٖخ کِس بیٚیِس أکِس پروگرامس منٛز تُہۍ سارنٕے دوستن وژھِ وٕنجہِ استقبال کران۔ چوٗنٛکہِ تۄہہِ پاوو ژےٚ تَزِ یہِ بزمِ تواریٖخ سُہ اکھ نشست یُس زن أسۍ وادی کٔشیٖرِ منٛز یِم تہِ صوٗفی بُزرگ چھِ، یِم تہِ ولی کاملین چھِ، تِہنٛز حالاتِ زندگی، تِہنٛز کرامات تہٕ تِہنٛز نصیحت، بسر کرنُک طریٖقہٕ کیٛاہ اوس تہٕ مُکمل تِہنٛز توٲریٖخ تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران بزمِ تواریٖخ کہِ ییٚمہِ پروگرام کہِ وساطتہٕ۔ تہٕ انشاءاللہ وٕنکیٚس چھِ أسۍ بالکل موجوٗد زیارت شریٖف جناب حضرت سید علی سمنانی رحمتہ اللہ علیہ، یُس زن وننہٕ چھُ یِوان کہِ یہِ چھُ بوے جناب حضرت میٖر سید حسین سمنانی رحمتہ اللہ علیہ، یِہنٛز زیارت شریٖف موجوٗد چھِ ضلع کۄلگٲمۍ کِس مین ٹاونس منٛزٕے، سٮ۪ٹھاہ مشہوٗر زیارت۔ تہٕ یتھ منٛز زن یتھ زیارت شریٖفس منٛز لُکن ہُنٛد واریاہ زیادٕ یُن گژھُن روزان چھُ تہٕ سٮ۪ٹھاہ عقیٖدت مندان ییٚتہِ نیاز پیشی تہِ کران چھِ۔ تہٕ از آیہِ أسۍ یور، پوٗرٕ وایس آف صوٗفیزمُک ٹیٖم آو یور تہٕ انشاءاللہ ییٚمِچ توٲریٖخ زاننہِ۔ تہٕ وٕنکیٚس چھِ تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان ییٚتِکۍ ذمہٕ داران شخصیت، یِم زن وقتس سۭتۍ سۭتۍ یتھ زیارت شریٖفس لول بران چھِ تہٕ خدمتس روزان چھِ مہمانن ہٕنٛدِ خٲطرٕ، یتھ زیارت شریٖفس مُختٔلِف خدمات انجام دِوان چھِ۔ یِم ونن تھوڑا بہت ییٚمہِ زیارت شریٖفٕچ توٲریٖخ تہٕ مزید تہِ زانو ییٚمہِ خاص پروگرامس منٛز۔ یِم تہِ یار دوست چھِ، تِم واتناون ضروٗر یہِ پروگرام پننٮ۪ن یارن دوستن تام، ضروٗر واتناونٕچ کرن کوٗشِش۔ تہٕ انشاءاللہ مےٚ چھِ وُمید کہِ وقتس سۭتۍ سۭتۍ آسہِ یِمن پروگرامن منٛز تُہُنٛد تعاوُن انشاءاللہ روزان۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ گۄڈٕنیتھ یژھو أسۍ، وقت گوٚوٕ یتھ زیارت شریٖفُک خدمت انجام دِوان؟ اَسہِ گوٚو وقت لگ بگ نِیر اباوُٹ 1 یِیٲرٕس۔ تہٕ یِہٕنٛدیو لُکو ہٕنٛزو کَتھو تَل چھِ اَسہِ بوزنہٕ تَل آمٕتۍ، یُس یہِ بُزرگ چھُ ییٚتٮ۪ن سید علی سِمنانی، 104 ؤری چھِ أمِس گٔمٕتۍ انتقال گٔمتِس، کیٛازِکہِ أمِس چھُ بیٛاکھ بوے ییٚتہِ کۄلگامہِ سید سِمنانی، بیٛاکھ بیٚنہِ چھِ أمِس ییٚتی حظ، ترٛہجنہِ چھِ تَتھ وَنان۔ بیٛاکھ بوے چھُ أمِس لَرِ ییٚتہِ لیفٹ سایڈ، سُہ ہسا چھُ ییٚتہِ سۄیہِ پَتھرِ۔ سُہ چھُ سۄیہِ پَتھرِ حظ۔ تہٕ یِہٕنٛدِ لُکن ہُنٛد وننہٕ تَل چھُ آمُت حظ، یُس یہِ زیارت چھِ، یہِ اوس نہٕ تعمیٖر مانان، یہِ اوس نہٕ تعمیٖر ٹوٹل مانان۔ دَپان، أسۍ ٲسۍ یِمن پچن ہُنٛد تعمیٖر کھالان، یِم پچن ہُنٛد تعمیٖر اوس یہِ ہسا یہِ صُبحن کھالان، شامن پٮ۪وان۔ دَپان، پتہٕ ہسا کوٚر یِمن نیاز کینٛہہ تام یا منٛگ منٛگ کوٚرُکھ، کیٛاہ کوٚرُکھ، پتہٕ ہسا کھول یِمو بیٛاکھ تعمیٖر، یِمن کھول یِمو سیرٮ۪ن ہُنٛد کھولُکھ یا کیٛاہ کوٚرُکھ، کِتھ کٲٹھۍ کوٚرُکھ، تہٕ دَپان، تَمہِ دۄہ ٲسۍ بیٚیہِ تہِ پٮ۪وان یِم راتس، دۄہس کھالان، راتس ٲسۍ پٮ۪وان۔ پتہٕ ہسا گوٚو بیٚیہِ دۄہ کٲم، دوٚپُکھ پتہٕ کینٛہہ تام نیاز تہٕ کَٹھ مٲرۍ، بیٚیہِ کیٛاہ مٲرۍ، کیٛاہ کوٚر تہٕ مۄخصر تہٕ پیوٚو اَتھ تعمیٖر کھالُن۔ ییٚتہِ پٮ۪ٹھ ہسا چھِ مثال بارہمولہ پٮ۪ٹھ چھُ، کۄپوارِ پٮ۪ٹھ چھُ یا شوپین پٮ۪ٹھ چھُ، آل اوور the چھِ یِم پبلِک یِوان یور، زیادٕ تر چھِ یِم دوٗر دوٗر گامٕکۍ تہِ یِوان، کیٛازِکہِ یہِ چھِ تٔژ زیارت صحیح، واریاہ چھِ ییٚتہِ لُکھ حظ آسان، کیونکہِ ییٚتہِ چھِ یِم یہِ ہسا یہِ یور یِوان زیارت۔ زانُن جناب، ییٚتہِ کِس زَن کَتھ کَرو أسۍ ییٚمہِ زیارت شریٖفٕچ توٲریٖخ۔ بِلکُل۔ تۄہہِ نِش یژھو زانُن یہِ توٲریٖخ کیٛاہ چھُ زیارت شریٖف سید علی سِمنانی رحمتہ اللہ علیہ، یِم زَن بُزرگ چھِ ییٚتہِ موجوٗد، یَتھ زَن ددرٮ۪ن علاقہٕ وَنان چھِ۔ بِلکُل۔ تہٕ یِہِنٛز توٲریٖخ یَژھو زانٕنۍ، یِم کَمہِ علاقہٕ پٮ۪ٹھ چھِ آمٕتۍ تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ سَپدے یِم یَتھ علاقَس منٛز تہٕ وٕنکیٚس یِہُنٛد زیارت شریٖف موٗجوٗد چھِ ددرٮ۪ن علاقَس منٛز۔ ضروٗری، بِلکُل۔ یِہٕنٛدیو لُکو کَتھو تَل چھِ أسۍ بوزان، یِم ہسا چھِ سِمنانی پٮ۪ٹھ آمٕتۍ۔ بارٕنۍ چھِ یِم سَتھ حظ، بیٚنہِ اَکھ تہٕ بٲے شےٚ حظ۔ یِم چھِ بارٕنۍ ستھ سِمنانی پٮ۪ٹھ آمٕتۍ حظ۔ زیادٕ تر چھِ یِم ژور کِنہٕ پانٛژھ بارٕنۍ یَتھ کۄلگامۍ ڈِسٹرکَس منٛز۔ بِلکُل۔ ساروی کھۄتہٕ تٔژ زیارت یۄس چھِ، سۄ ہسا گٔے ددرن، DH پورہ ددرن حظ۔ کَتھ کَرو أسۍ ییٚمِچ تعمیٖراتٕچ وغیرہ۔ قدیٖم زمانَس منٛز مُختٔلِف تعمیٖرات روٗدمٕتۍ چھِ، تَمہِ پَتہٕ کٕمَن کٕمَن ہٕنٛز ہُرٮ۪ر سَپدیو یَتھ زیارت شریٖفَس منٛز؟ بِلکُل، اگر أسۍ وٕچھو، 604 ؤری چھِ یِمَن اِنتقال گوٚمُت۔ اگر أسۍ یہِ 604 ؤری أسۍ پاسٹَس کُن گژھو، تَمہِ حِساب کیُتھ آسن یورٕ یَپٲرۍ خلق یا یہِ کیُتھ دیہات آسہِ ہا یورٕ یہِ 604 ؤری پاسٹَس منٛز۔ وٕنکیٚن چھُ الحمدللہ، وٕنکیٚن چھِ یَتھ روڈ یوٚت تام بَنٲیِتھ ددرنَس تام۔ وٕنکیٚن چھَنہٕ کانٛہہ پرٛابلِم ٹرٛانسپورٹٕچ یا بیٚیہِ کُنِچ پرٛابلِم چھَنہٕ کینٛہہ، کیٛازِ یہِ چھُ 604 ؤری ییٚتہِ ٲسمٕتۍ حظ۔ بِلکُل۔ 604 ؤری کیٛاہ آسہِ ہا علاقہٕ، کیٛاہ آسہِ ہا یہِ ڈِسٹرک، کیٛاہ آسہِ ہا، کِتھ کٲٹھۍ کیٛاہ آسہِ ہا۔ بِلکُل، یَتھ ہسا چھُ 604 اِنشاءاللہ۔ تہٕ وٕنکیٚن چھُ الحمدللہ روڈ۔ تہٕ ناظریٖن محترم، تۄہہِ پاوو یَتھ زِ یہِ زیارت شریٖف چھِ ضلعہٕ کۄلگٲمۍ کِس یُس زَن تحصیٖل چھُ DH پورہ، دمال حاجی پورہ پٮ۪ٹھ تقریٖباً 13 پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یَتھ زَن ددرٮ۪ن علاقہٕ وَنان چھِ، ییٚتہِ زَن زیارت شریٖف جناب حضرت سید علی سِمنانی رحمتہ اللہ علیہ سٕنٛز زیارت شریٖف موٗجوٗد چھِ۔ تہٕ لُکھ چھِ سٮ۪ٹھاہ عقیٖدت سان یور نیازن ہُنٛد سلسلہٕ، ختمات المعظمات، درود و اذکارن ہُنٛد سلسلہٕ وقتس سۭتۍ سۭتۍ لگاتار جٲری روزان چھُ۔ تہٕ ییٖژاہ دوٗر آسنہٕ باوجوٗد تہِ لُکن ہُنٛد، عقیٖدت مندانن ہُنٛد سٮ۪ٹھاہ ہجوٗم اَسہِ نظرِ گژھان، یِتھ کٔنۍ تُہۍ وٕنکیٚس تہِ وٕچھان چھِو سانٮ۪ن یِمن وِجوَلن منٛز۔ تہٕ روٗزِو مزیٖد یَتھ پروگرامس سۭتۍ جُڑِتھ تہٕ پروگرامس مُتعلق کیٛاہ خصوٗصی کَتھٕ چھِ، تۄہہِ چھِ یَژھان زانُن جناب، سۄ توٲریٖخ لُکن تامَتھ یا سۄ کرامات یۄس زیارت شریٖفس منٛز، یُس یَتھ أنٛدۍ پٔکۍ علاقہٕ چھِ، یہِ بسکیٖن دار چھِ، وقتس سۭتۍ سۭتۍ دۄہراونہٕ یِوان سۄ مشہوٗر کرامات ییٚمِس زیارت شریٖفٕچ یا أمِس بُزرگہٕ سٕنٛز۔ أمِس بُزرگہٕ سٕنٛز کرامت چھِ یی، یُس یہِ سید علی سِمنانی چھُ، یُس سید علی سِمنانی صٲب، کیونکہِ یہِ ہسا چھِ دَپان، یِہٕنٛز یُس تاریٖخ چھِ، یہِ 604 ؤری برونٛٹھ ہسا چھُ یہِ آمُت۔ یۄس أمۍ سٕنٛز زیارت ٲس، أمِس ہسا، یہِ ہسا اوس زیادٕ تر ییٚتی بیٚہوان کُنہِ جگہس پٮ۪ٹھ۔ بِلکُل۔ تہٕ أمۍ سُنٛد تٲریٖخ ہسا اوس، یہِ ہسا اوس ییٚتی کھٮ۪ن چٮ۪ن ریاضی کیٛاہ اوس کران 604 ؤری برونٛٹھ یا بیٚیہِ کیٛاہ۔ أمِس چھُ ییٚتٮ۪ن کنٛز تہِ حظ چھُ یَتھ، سُہ چھُ واریاہ بوٚڑ کنٛز، سُہ اگر تُہۍ وٕچھِو تہِ، سُہ تہِ ہاوو أسۍ۔ تہٕ ییٚمیُک یہِ ہسا یہِ عقیٖدٕ ہسا چھُ لُکن۔ یُس زَن تۄہہِ کنٛزُک فرمووُ، تَمیُک استعمال کیٛاہ اوس؟ تَمیُک استعمال اوس زندگی منٛز، یِمن پیٚیہِ ہن زندگی منٛز کھٮ۪ن چٮ۪ن یا کُنہِ ساتہٕ پیٚیہِ ہا کُنہِ ساتہٕ نہٕ، تہٕ یِم ٲسۍ سُہ یوٗز کران فُڈ خٲطرٕ۔ کٕمن چیٖزن اوس سُہ استعمال سپدان؟ زیادٕ تر چھُ اَسہِ وٕچھ اَتہِ کنٛز اَتہِ زیادٕ تر، بیٚیہِ ہسا وٕچھ اَتہِ سُہ تھوڑا یا کاجوَٹھ چھِ اَتھ وَنان، کیٛاہ چھِ تَتھ وَنان، تہٕ سُہ ہسا وٕچھ اَسہِ۔ سُہ کَتہِ چھُ وٕنکیٚس؟ سُہ بَنہِ ییٚتھٮ۪ن تہِ، بیٚیہِ ہسا چھِ یِم چھِ زٕ حظ، بیٛاکھ چھُ ہُتھٮ۪ن۔ بیٚیہِ چھِ اَمِچ کرامت ٲسمٕژ، ییٚمِس اوس نہٕ جگہ ییٚتہِ دیُتمُت حظ کینٛہہ، یِہنٛدِ لُکن ہُنٛد وَننہٕ تَل۔ پَتہٕ ہسا چھِ أمِس کرٛال گرن أکۍ جگہ دیُتمُت۔ پَتہٕ ییٚلہِ سُہ چھُ تٔمۍ جگہ دیُتمُت أمِس کرٛال گرن أکۍ، پَتہٕ ہسا چھِ مٲنۍ آمٕژ ہیٚرٕ۔ أمۍ چھُ ووٚنمُت، اگر مٲنۍ ہسا یی، سُہ ہسا گژھِ نیرٕنۍ کرٛال گرِ أنٛدۍ۔ دَپان، یُس ییٚتہِ پبلِک اوس اَتہِ، تِمن دۄہن منٛز ییٚتہِ پبلِک اوس بِہِتھ یا بیٚیہِ کیٛاہ اوس، تِم ہسا نی مانہِ ساری، کیٛازِ کہِ کرٛال گل اکھ اوس، سُہ ہسا۔ یہِ چھِ ییٚمِچ کرامات۔ بیٚیہِ کیٛاہ کرامات، چوٗنٛکہِ تۄہہِ چھُو واریاہ وقت ووتمُت ییٚتہِ خدمت انجام دِوان، تۄہہِ چھُو باسان کہِ عقیٖدت مندان یِم یور یِوان چھِ، تِہنٛدِ تورٕ کانٛہہ وساطت سپدان چھُ؟ آ، انشاءاللہ، الحمدللہ، یِم ییٚتہِ پبلِک یِوان چھِ، انشاءاللہ، یِمن چھِ ہر کانٛہہ پنُن مسائل، یہِ کیٛاہ آسہِ، کیٛاہ نہٕ، سُہ ہسا چھُ یِمن حاجت ضروٗر نیران۔ وٕچھان وقتس سۭتۍ سۭتۍ کیٛاہ تعاوُن چھُ روزان وقف بورڈ کہِ طرفہٕ اَمہِ زیارت شریٖف کہِ حوالہٕ، چوٗنٛکہِ تُہۍ چھِو اکھ ذِمہٕ داران یَتھ زیارت شریٖفس وقتس سۭتۍ سۭتۍ ییٚتہِ خدمت انجام دِوان، کیٛاہ تعاوُن چھُ روزان وقف بورڈ کہِ طرفہٕ، چوٗنٛکہِ وٕنکیٚس چھِ ییٚمِچ ذِمہٕ دٲری وقف بورڈ، انتظامات تِم چھِ مُکمل طریٖقس منٛز اختتام سپدان، تہٕ تۄہہِ نِش چھُ زانُن کہِ تَمہِ پتہٕ کٕم اقدامات آیہِ؟ انشاءاللہ، الحمدللہ، یُس وقف بورڈ چھُ 24 اَوٲرٕس چھِ اَسہِ ڈیوٗٹی حظ، 24 اَوٲرٕس، یَتھ سۭتۍ سۭتۍ چھِ اَسہِ صفٲیی تہِ حظ سۭتۍ سۭتۍ پٮ۪وان کَرٕنۍ، واٹر سپلاے چھِ آسان وٕچھُن، پبلِک یہِ ہسا یہِ خیال چھُ پٮ۪وان اَسہِ تھاوُن، اَسہِ چھُ وٕچھُن حظ سورُے یَتھ۔ الحمدللہ، یَنہٕ پٮ۪ٹھ یہِ وقف بورڈَس منٛز گوٚو، تَنہٕ پٮ۪ٹھ ہسا چھِ یَتھ زیارتَس واریاہ ڈیولپ حظ گژھان۔ انشاءاللہ، اَسہِ چھِ یَتھ برونٛٹھ مسجد تہِ بنٲومٕژ حظ، وۄنۍ چھِ اَتھ الحمدللہ یَتھ سلیب تہِ عنقریب جلدی گژھن واجِنۍ۔ وارٕ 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 ہسا چھُ وقف بورڈ انشاءاللہ تہٕ الحمدللہ ڈیولپڈ۔ کَتھ یَتھ علاقَس منٛز زیادٕ پَہَن زاننہٕ چھِ یِوان ییٚمہِ زیارت شریٖف کہِ حوالہٕ؟ زیارت شریٖف، تۄہہِ ووٚنوُ مےٚ گۄڈَے برونٛٹھ کُن، یہِ مےٚ لُکَن ہُنٛد بُزرگن چھُ یہِ بوٗزمُت یہِ کِتھ کٲٹھۍ کیٛاہ چھِ زیارت شریٖف، سُہ کوٚر مےٚ تۄہہِ گۄڈَے حظ۔ چھُ زانُن کہِ وقتس سۭتۍ سۭتۍ چھِ أسۍ وٕچھان، یُس زَن لنگر خانُک اہتمام سپدان چھُ، اَتھ منٛز کٔمۍ سُنٛد تعاوُن چھُ روزان؟ لنگر خانُک تعاوُن ییٚلہِ بوٚڑ دۄہ چھُ آسان یا کیٛاہ چھُ آسان، تَمہِ خٲطرٕ ہسا چھِ أسۍ آسان 24 اَوٲرٕس کھڑا۔ تَمہِ ساتہٕ چھُ اَسہِ وٕچھُن آسان کیٛاہ چھُ فیسلٹی، کوٚت کَتھ کوٚت ووت، کیٛاہ چھُ کَرُن، تہِ سُہ چھِ أسۍ کَران أسۍ۔ ییٚتہِ چھا روزمرہ خٲطرٕ لنگر خانُک اہتمام آسان؟ روزمرہ خٲطرٕ چھُ لنگر خانہ، أسۍ چھِ چاے واے تھاوان یہِ روزمرہ خٲطرٕ، یا واٹر آسہِ یا بیٚیہِ کینٛہہ ترٛیش ویش آسہِ، سُہ چھِ أسۍ کَران اِنکلوٗڈ حظ۔ آ، بِلکُل۔ تۄہہِ نِش چھُ زانُن سُہ کانٛہہ دۄہ ییٚتہِ اختتام سپدان، یَتھ منٛز زَن یِہِنٛدِس ناوَس پٮ۪ٹھ کانٛہہ عُرسہِ مُبارک؟ آ، محفِل چھِ آسان، محفِل ہسا چھِ 21 جُلاے حظ آسان ییٚتہِ۔ لگ بگ سالانہ 19 پٮ۪ٹھٕے چھِ لگان 21 جُلاے تام حظ محفِل راتَس، ڈے اینڈ نایٹ۔ بِلکُل۔ تَتھ منٛز کٕمَن تقریٖباتَن ہُنٛد اختتام چھُ؟ تَتھ منٛز چھِ آسان مولانا چھِ آسان، کٕم کٕم بٔڑۍ بٔڑۍ ہستی چھِ آسان، تِم حظ چھِ واتان یور۔ 19 ٹُو 21 جُلاے چھُ آسان ییٚتہِ عُرسہِ مُبارکُک اہتمام، یَتھ منٛز زَن مُختٔلِف تقریٖبات مُنعقد سپدان چھِ، ختمات، معظومات، درود، اذکار تہٕ مزیٖد تہِ ییٚتہِ خطاب سپدان چھُ۔ ولی کاملینن ہٕنٛز یُس زَن کہِ خوٗبی چھِ آسان، ولی کاملینن ہٕنٛز تعریٖف بیان کرنہٕ یِوان چھُ۔ تہٕ ٲخرس پٮ۪ٹھ یژھو یِمن نِش یی زانُن، تۄہہِ نِش یژھو زانُن، وقتس سۭتۍ سۭتۍ چھِ یِہوٚے پروگرامس منٛز ٲخرس پٮ۪ٹھ یِہوٚے أسۍ سوال یژھان زانُن، یِم تہِ اَسہِ نِش شخصیت جُڑِتھ آسان یَتھ سکریٖنس پٮ۪ٹھ، تِمن نِش، تِکیازِ أسۍ چھِ وادی کٔشیٖرِ منٛز تِمن خرافاتن ہُنٛد اکھ نوجوان شِکار سپدمُت۔ اِنسان چھُنہٕ انداز ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ مُختٔلِف تِم خرافات، یِتھ کٔنۍ زَن ڈرٛگسَن ہُنٛد شِکار سپدمُت، یِتھ کٔنۍ زَن مول موج تہِ پریشان روزان چھُ، میون اولاد چھُ، گرن منٛز چھِ واریاہ غم تہٕ پریشٲنی روزان کہِ میون اولاد چھُ مُختٔلِف خرافاتن ہُنٛد شِکار سپدمُت۔ تِمن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن، یِم زَن وٕنکیٚس یہِ پروگرام وٕچھان آسان؟ انشاءاللہ، الحمدللہ، أسۍ چھِ پیغام دِوان اَمہِ خٲطرٕ، نوجوانن خٲطرٕ، یہِ زندگی چھَنہٕ دُبارٕ دِوان رب الکائنات کینٛہہ۔ زندگی چھِ اَکہِ لَٹہِ میلان أکِس اِنسانَس خٲطرٕ، اَکھ عبادت کرنہٕ خٲطرٕ۔ اَکھ زندگی چھِ اِنسانَس اَکہِ خٲطرٕ دِوان رب الکائنات، کیونکہ عبادت کرنہٕ خٲطرٕ، دُنیہُک سلسلہٕ یا کینٛہہ پکناونہٕ خٲطرٕ۔ أسۍ چھِ رِکویسٹ کران مٲلِس ماجہِ تہِ، یِمن بچن کٔرِو احتیاط، یِمن بچن کٔرِو ہدایت، کیونکہ زیادٕ مہٕ کٔرِو یِمن، یہِ ہسا یہِ منی ٹرانسفر یا بیٚیہِ کینٛہہ مہٕ کٔرِو، یَتھ منٛز یِم ڈرٛگس منٛز شِکار چھِ بنان۔ یہِ زندگی چھِ اَکہِ لَٹہِ یِوان، ڈرٛگ چیوٚو اِنسانن اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژوٗرمہِ لَٹہِ چھُنہٕ سُہ اِنسان دُنیاہَس پٮ۪ٹھ آسان کینٛہہ۔ سُہ چھُنہٕ نہ آخرتس کُن آسان، نہ چھُ آسان دُنیاہَس کُن۔ أسۍ چھِ رِکویسٹ کران پیرنٹس، پننٮ۪ن بچن تھٲیِو پوٗرٕ خیال۔ محترم، یہِ ہوو تۄہہِ اَسہِ بزمِ تواریٖخ، یُس زیارت شریٖف جناب حضرت سید علی سمنانی رحمتہ اللہ علیہ، یۄس زن زیارت شریٖف موجود چھِ ددرن علاقس منٛز، تہٕ یہِ علاقہٕ چھُ ددرن کہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗر تہٕ معروٗف سپدیومُت۔ تہٕ یہِ علاقہٕ چھُ ضلع کۄلگٲمِس سۭتۍ وابستہٕ، تحصیٖلے دمحال ہانجی پورہ پٮ۪ٹھ تقریباً 13 پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یَتھ زن قۄدرتٕکۍ تہِ مناظر موجود چھِ تہٕ اِنسانس سکوٗنیت میلان چھِ۔ لُکن ہُنٛد تہِ کٲفی تعداد یَتھ زیارت شریٖفس پٮ۪ٹھ نظرِ آسان۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو پننٮ۪ن یارن دوستن تام ضروٗر۔ تَمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درج۔ اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ زیارت شریٖف چھُ، تُہۍ چھِو یژھان تَمِچ توٲریٖخ لُکن تام واتناونٕچ، تہٕ تیٚلہِ کٔرِو سکریٖنس پٮ۪ٹھ کنٹیکٹ نمبر، یِمن سۭتۍ کٔرِو رٲبطہٕ قٲیِم۔ نِشست آسہِ، تَمہِ پروگرامُک حصہٕ آسہِ سۄ زیارت شریٖف۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ اختتام کران، نبی سِر کتھاے، شاد گٔے شاہِ ولایت، زٮ۪و تتھ ٲس نَے پھیر ہر جاے، لگیو ژھاے ہا مدنو۔ سۄنر مال باغہٕ یُس چانی ماے، لگیو ژھاے ہا مدنو۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین دانش صٲبس سۭتۍ اجازت۔ السلام علیکم۔